بسم اللہ الرحمن الرحیم۔ شروع اللہ تعالیٰ سٕنٛدِ پاک تہٕ مُقدس ناوٕ سۭتۍ۔ آز بوزناوہو تُہۍ پنٕنۍ بٲے بہٕ اکھ حکایت، یۄس زن میٖرن چھِ لیٖچھمٕژ۔ وۄنۍ وٕچھو میٖر کیٛاہ چھُ اَسہِ ہیٚچھناوان حکایتس اندر۔ تہٕ تمام ناظریٖن چھُس بہٕ خلوٗص نیتن دِلچو گہرٲیو سۭتۍ یتھ یاسیٖن چینلہِ اندر استقبال کران۔ تہٕ تُہنٛدِ خٲطرٕ چھُس بہٕ آسان راتس دۄہس اللہ تعالیٰ سٕنٛزِ بارگاہہِ منٛز رٕتہِ دُعا منٛگان۔ تہٕ اُمید چھُس بہٕ انشاء اللہ الرحمن کران کہِ تُہۍ تہِ ٲسِو سانہِ خٲطرٕ اللہ تعالیٰ سٕنٛزِ بارگاہہِ منٛز رٕتی دُعا منٛگان۔ سلامت تھٲینو میون رب العزت، کٔرنو ایٖمانٕچ دولت عطا۔ ٹاٹھِس نبی صلی اللہ علیہ وسلم سُنٛد محبت کٔرنو عطا، پنُن محبت کٔرنو عطا۔ میٖر چھُ لیکھان، یہِ ہسا اوس اکھ بادشاہ اکھ، أمِس ہسا ٲس کُنی کوٗر۔ یہِ ہسا ٲس نکاحس وٲژمٕژ، یعنی بالغ گٔمٕژ۔ تہٕ بادشاہن ہسا دوٚپ پننٮ۪ن امیٖرن وزیٖرن، دوٚپُکھ، مےٚ ہسا چھُ أمِس کورِ کرُن خانٛدر، مگر بہٕ ہسا دِمن یہِ تٔمسٕے نکاحس اندر یُس زن ساروی کھۄتہٕ زیادٕ غریٖب آسہِ۔ کانٛہہ نفرا ژھٲنٛڈِن سا سُے، ییٚمِس نہٕ دُنیہُک مال آسہِ کِہیٖنۍ۔ تٔمۍ سٕے سۭتۍ ہسا کرٕ بہٕ أمِس نکاح۔ یہِ ٲس بادشاہ سٕنٛز چویِس تہٕ امیٖر وزیٖر درٛاے ژھانٛڈنہِ، اُپٲرۍ یَپٲرۍ کوٚرُکھ دورٕ دوٗپ۔ ییٚلہِ تہِ اِنسان ژھانٛڈان ییٚمہِ تہِ چیٖزٕچ تلاش چھُ پَزِ دِل کران تہٕ تَتھ چھُ لَبان۔ تِکیٛازِ یی آو تَنہٕ پٮ۪ٹھ وٕچھنہٕ، یَنہٕ پٮ۪ٹھ حضرت آدم علیہ السلام سٕنٛدِ پٮ۪ٹھ دور گوٚو شروٗع۔ ییٚمۍ تہِ یہِ کوٚر پازِٹِو لاینہِ منٛز، روٗحچہِ لاینہِ منٛز، تِکیٛازِ یہِ روٗحُک عالم، تٔمۍ لوٚب تہِ۔ تِکیٛازِ تی چھُ سون ذوالجلال وَنان، "لیس للانسان الا ما سعی"۔ یہِ نہ سا چھُ مُمکِن، مگر سوائے یِمو کوٗشِش کٔر۔ تہٕ بہرحال کٔر امیٖرو وزیٖرو کوٗشِش تہٕ یِمو لوٚب اکھ جوانا أکِس جایہِ، ییٚمِس زَن ناو اوس طالب۔ تہٕ اوٚنُکھ، کوٚرُکھ بادشاہ سٕنٛدِس دربارَس منٛز پیش۔ تہٕ بادشاہَن پرٛژھ أمِس کینٛہہ کَتھٕ، دوٚپنَس، "ژےٚ چھُیا کانٛہہ؟" تہٕ أمۍ کوٚر اِنکار، دوٚپنَکھ، "نہ سا، مےٚ چھُنہٕ کٕہٕنۍ۔" دوٚپنَس، "گُزارا چھُیا کینٛہہ؟" دوٚپنَس، "نہ حظ، زٔمیٖنَس 5 کنال چھِ مےٚ ٹوٹل پَنٕنۍ، تہٕ باقٕے چھُنہٕ مےٚ کِہیٖنۍ۔ گُزار وُزار، کٲشِر پٲٹھۍ، دُنیٲیی مال چھُنہٕ مےٚ نِش کینٛہہ۔" کُلَس پٮ۪ٹھ اوس بادشاہ تہِ یی یَژھان، تہٕ اَتھ کوٚر أمۍ اِنکار۔ دوٚپُس، "مےٚ نہ حظ چھُنہٕ کِہیٖنۍ، بہٕ چھُس دۄہَس مٔزوٗرۍ مشقت کران تہٕ پَنُن پان چھُس پٔلراوان۔" تہٕ بادشاہَن تُل بسم اللہ کٔرِتھ، کوٚرُن، ہیوٚتُن اللہ تعالیٰ سُنٛد ناو تہٕ کوٚرنَس أمِس پنٛنہِ کورِ سۭتۍ نکاح۔ نکاح جابطہٕ گٔے باضٲبطہٕ مُقرر۔ تہٕ تُجِن یہِ کوٗر۔ تہٕ یۄس شہزادی، أمِس کیٛاہ اوس وَننہٕ، یہِ کۭژاہ عقل مند ٲس، تہٕ أمۍ سٕنٛدۍ اگر بہٕ تعریٖف لاگہٕ کَرٕنۍ، تہٕ یہِ گژھِ پوٗرٕ ویٖڈیو أہنٛدٮ۪ن تعریٖفَن منٛزٕے۔ أمِس کوٗتاہ اوس اللہ تعالیٰ ہَن نرم دہان کوٚرمُت عطا، تہٕ حُسنِ جمیٖل سۭتۍ تہِ ٲسٕن مالا مال کٔرمٕژ، تہٕ شعوٗر تہِ اوسنَس تیُتھ تھوٚد کوٚرمُت عطا، ییٚمیُک نہٕ بہٕ بیانٕے ہٮ۪کہٕ کٔرِتھ۔ تہٕ چشمہٕ نرگس، یَس کُن تہِ نظر ٲس دِوان، تہٕ شہیٖد اوس گژھان اَکے نظرِ سۭتۍ۔ نستہٕ خنجر، تیز تلوار، دند یاقوٗت، لب لالہِ رحمت، تہٕ گُفتار نرم۔ جنتٕچ حوٗر۔ حوٗر چھِ یِتھ کٲٹھۍ بوٗزمٕژ تہٕ وٕچھمٕژ چھَنہٕ کینٛہہ، تہٕ بہرحال أمِس تہِ ٲسۍ اللہ تعالیٰ ہَن سٮ۪ٹھاہ تھٔدۍ گُن کٔرمٕتۍ عطا۔ تہٕ ییٚلہِ أمِس پنٛنِس خاندارَس سۭتۍ اوٚت وٲرِو آیہِ، تہٕ أمۍ وُچھ اَکھ بوٗسیٖدٕ مکان اَکھ، یعنی پرٛونُے خستہٕ حال گوٚمُت، تہٕ دِژٕن اَتہِ نظرا وظرا اورٕ یورٕ، تہٕ خۄدار تہِ ٲس یہِ ہُپٲرۍ، تہٕ اگر یہِ یژھِ ہے، تہٕ یہِ ہیٚکہِ ہے مالنہِ واریاہ گُزارٕ أنِتھ، تِکیٛازِ بادشاہ سٕنٛز کوٗر ٲس۔ تہٕ مگر أمِس ٲس پَنٕنۍ خۄددٲری زیادٕ پَسنٛد، تہٕ دوٚپُن، "نہ، بہٕ ییٚمِس باگٕنۍ آیَس، اَسہِ گوٚژھ ییٚتی پَننُے گُزارٕ آسُن۔" تہٕ ووٚنُن أمِس اَکہِ دۄہ کالہٕ پٔتۍ، دوٚپنَس، "اَسہِ یۄس یہِ زٔمیٖن چھِ طالبَس، تہٕ اَتھ زَن بَناوہاو أسۍ باغ، سٲری باغ بَناوان، أسۍ تہِ بَناوہاو باغ، تہٕ یِمَن 5 کَنارَن، تہٕ اَسہِ تہِ اللہ ذوالجلال پَتہٕ آباد کَرِ ہے، اَتھ باغَس کَرِ ہے برکت، تہٕ اَسہِ بَنہِ ہے پَنُن اَکھ گُزارٕ اَکھ، اَسہِ تہِ روزِ ہے برونٛٹھ کُن پَنُن اَکھ طریٖقہٕ اَکھ لَسنُک بَسنُک۔" تہٕ یہِ اوس کٲہِلٕے زیادٕ، اوس نہٕ یہِ کامہِ کُن دِلچسپی دِوان کینٛہہ۔ تہٕ وۄنۍ ییٚلہِ أمۍ ووٚنُس تہٕ ووٚنُس، ووٚنُس تہٕ ووٚنُس، تہٕ ٲخٕر پیوٚوُس مانُن، تِکیٛازِ خاندارنہِ ہُنٛد چھُ مانُن پٮ۪وان۔ سٮ۪ٹھاہ خۄش قٕسمت لُکھ چھِ تِم میٛانٮ۪ن نظرن منٛز، یِم زَن پنٛنہِ خاندارنہِ ہُنٛد مشورٕ مانن۔ مگر خاندارِنۍ تہِ گژھِ آسٕنۍ لگہار، تِکیٛازِ تاجدارِ دو عالم صلی اللہ علیہ وسلمن ہُنٛد میوٗٹھ تہٕ مۄدُر حدیث چھُ کہِ عقل مند مردس چھُ زنان آسان غٲلب، بیوقوٗف مرد چھُ آسان زنانہِ پٮ۪ٹھٕے غٲلب۔ یہِ چھُ تھوڑا سمجھُن کرٛوٗٹھ پہن کیٛاہ دٔلیٖل چھِ ؤنِتھ۔ باقٕے چھِ خۄش قٕسمت تِم اِنسان مےٚ نِش، تہٕ یِمن ہسا یہِ زنان آسہِ مشورٕ دِوان۔ تہٕ اَتہِ یہِ چھُ بدل پٲٹھۍ وۄنۍ قٕصہٕ اَتہِ پٮ۪ٹھ۔ بہرحال، اگر بہٕ اَتھ اندر اَژٕ تہٕ ویٖڈیو گژھِ اُکنُے، تہٕ مےٚ چھِ کہانی تۄہہِ بدل وَنٕنۍ۔ تہٕ ٲخٕر پیوٚو أمِس زنانہِ ہُنٛد مانُن، دوٚپُن، وۄنۍ چھِ یہِ وَنان تہٕ وَنان تہٕ وۄنۍ کَرٕ بہٕ۔ تہٕ ووٚن أمِس، ہٲونَس یہِ زٔمیٖن تہٕ دِتِس اَمی اَتھ نِشان وِشان، تِکیٛازِ یہِ ٲس عقل مند تہِ زبردست، أمِس اوس اللہ ذوالجلالَن صحیح عقل کٔرمٕژ عطا، حوصلہٕ کوٚرمُت عطا۔ یہِ زَن وَنان چھُ سون محبوب، یتکون افلا تعقلون، تۄہہِ مےٚ عقل دِژوٕ، عقلہِ ہُنٛد استعمال کیٛازِ چھِو نہٕ کران؟ غور و فکر کیٛازِ چھِو نہٕ کران؟ تہٕ کوٚرُن عقلہِ ہُنٛد استعمال تہٕ رُیِن اَتھ کُلۍ، اَتھ زٔمیٖنَس کوٚرنَس باضٲبطہٕ حساب کِتاب تہٕ تھٲینَس کُلۍ رُیِتھ تہٕ أمِس خاندارَس پنٛنِس ووٚنُن طالبَس، دوٚپنَس، یَتھ ٲسۍ زِ دۄہَس نظرا وظرا دِوان، راوٹا پاوٹا کران تہٕ بیٚیہِ ژوٚڑ رژھا کھادِ مۄٹھا کیٛاہ چھُ یَتھ کرُن تہٕ وارٕ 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 ییٖتِس کالَس نہٕ یِم کُلۍ جاے رَٹن، ییٚلہِ یِم جاے رَٹن تہٕ انشاء اللہ الرحمن پَتہٕ گژھِ آسٲنی پٲدٕ۔ پَتہٕ چھِنہٕ زیادٕ نظر گُزر تھاونٕچ ضروٗرت کینٛہہ، مگر گۄڈٕ گۄڈٕ چھِ یوٚتامَتھ یِم کُلۍ موسوٗم چھِ، توٚتامَتھ چھِ یِمَن نظر تھاوٕنۍ تِتھَے کٔنۍ برابر ہوٗ بہ ہوٗ، یِتھ کٔنۍ اَسہِ منٛز گۄڈٕنٮ۪تھ گۄڈٕنٮ۪تھ پَزرٕکۍ خیالات چھِ یِوان، ییٚلہِ أسۍ رہبرَس تھرٛوٗ چھِ گژھان، ییٚلہِ اَسہِ منٛز یہِ بیول زٮ۪وان چھُ، تَمہِ ساتہٕ چھِ اَتھ حفاظت تہِ آسان زبردست، اَتھ گژھِ نہٕ نفسُک ہوا لَگُن، اَتھ گژھِ نہٕ تکبرُک، گُمنڈُک، ریاکٲری ہُنٛد، اہنکارُک، خۄدبیٖنی ہُنٛد ہوا لَگُن، تَمہِ نِش گژھِ یہِ تَمہِ ساتہٕ بَچُن، یہِ فصل۔ یِتھَے کٔنۍ ووٚن أمۍ تہِ أمِس، دوٚپنَس، گۄڈٕ گۄڈٕ چھےٚ یَتھ حفاظت کَرٕنۍ زبردست پٲٹھۍ، تھاو ژٕ اَمیُک خیال تہٕ برونٛٹھ کُن گژھِ پَتہٕ آسٲیِش۔ تہٕ یہِ تہِ چھُ اَتھ نظرا وظرا گُزرا تھٲیِتھ، آبا وابا کَمہِ ساتہٕ آسہِ اَتھ سَگ ضروٗرت، تَمہِ ساتہٕ دِوان سَگ۔ تہٕ منٛزٕ گٔے کینٛہہ دۄہ تہٕ اَتھ یۄس أنٛدیو أنٛدیو زٔمیٖن ٲس اَتھ باغَس، تہٕ أمِس شہزادِ ووٚن کٔمۍ تامَتھ، دوٚپنَس، تۄہہِ چھُو تَتھ باغَس أنٛدیو أنٛدیو کرٛیٖڈ نَیومُت۔ کرٛیٖڈ حظ، یُس باغَن چھُ آسان، یۄس سُہ پَلوَن تھپھ چھُ کَران سُہ۔ تۄہہِ دوستَن آسِوٕ پَیی، کَتھ چھِ کرٛیٖڈ وَنان۔ تہٕ أمۍ ووٚن کالہٕ پٔتۍ طٲلبَس، خاندارَس، دوٚپنَس، ہُہ، یِتھ کٔنۍ بوٗز مےٚ، اَسہِ چھُ تَتھ أنٛدیو أنٛدیو کھوٚتمُت کرٛیٖڈ، ژٕ کَتہِ چھُکھ آسان؟ سُہ کرٛیٖڈ کٔڑۍ زِ تَتھ نٮ۪بَر۔ یہِ ووٚتھ صُبحن، دوٚپنَس، وَلہٕ کینٛہہ چھَنہٕ فِکِر، بہٕ گژھٕ صُبحن تہٕ بہٕ دِمہٕ تَتھ نظر۔ تہٕ گوٚو صُبحُک پٔتۍ۔ کنچِیا نیرِ ویبن تہٕ یِتھ کٔنۍ أسۍ چھِ نِوان کنچِیا یِتھَے کٔنۍ تہٕ کٔرنَس کرٛپہٕ کٲژاہ ہِش تہٕ ییٚتٮ۪تھ ٹَکھ دیُتُن تَتہِ تہِ کھَس شَلنٛج، ییٚتٮ۪تھ ٹَکھ دیُتُن تَتہِ تہِ کھَس شَلنٛج۔ بیٚیہِ أمۍ دِژ صرف ٹُکٲے نِش کٔرِنۍ، تِکیٛازِ یہِ اوس کٲہِل، یہِ اوس نہٕ زیادٕ دِلچسپی کامہِ منٛز نِوان کینٛہہ۔ تہٕ آو واپس، دوٚپنَس، مےٚ ہا کوٚر تَتھ سیٚزر، مےٚ حظ ژھُن سُہ کرٛپِتھ تہٕ چھُ دۄہا دۄہا نیران۔ منٛزٕ گوٚو بیٚیہِ کینٛژھ کالا تہٕ أمۍ بوٗز بیٚیہِ، اَتھ سا چھُ کرٛیٖڈَن جہاڑ کوٚرمُت۔ أمۍ کوٚر أمِس کالہٕ پٔتۍ پَتہٕ بیٚیہِ یِتھ کٔنۍ وۄنۍ خاندارِنۍ سَمجھاوان چھِ، سَمجھوو۔ دوٚپمَس، "ہَتو، یہِ ژٕ سُے باغٕے گژھِ خراب، اگر سُہ کرٛیٖڈ تیلیو، سُہ وَسہِ کُلٮ۪ن منٛز، سُہ دی نہٕ پَتہٕ کُلٮ۪ن وۄتھنَے۔ ییٚلہِ نہٕ کُلی وۄتھن تہٕ فصل کَتہِ یی؟ ییٚلہِ نہٕ فصلٕے یی تہٕ أسۍ تہِ کیٛاہ بٲگراوو پَگاہ؟ یا أسۍ تہِ کیٛاہ کٕنو پَگاہ؟ أسۍ تہِ کیٛاہ نِمو مارکیٹَس؟ مارکیٹَس چھُ کینٛہہ نَتہٕ کینٛہہ نیُن، تِکیٛازِ تیٚلی بَنہِ اَسہِ پَنٕنۍ اَکھ بُنیاد اَکھ، اگر نہٕ أسۍ مارکیٹَس منٛز کینٛہہ ہیوٚک ترٛٲوتھٕے تہٕ۔" اَتھ رحیٖم صٲب سوپوٗرۍ ووٚن رحمتہ اللہ علیہن، دوٚپُن، یُس سُہ کیٛاہ حظ زانہِ، یَس نہٕ کینٛہہ گوٚو، یَس ناو پانَس کینٛہہ گُزریو، یُتھُے یہِ آو تہٕ تیُتھُے گوٚو۔ اَتھ ناو عالمِ حٲرت پیوٚو۔ یُس نیوٗلٕے آو، نیوٗلٕے گوٚو۔ أمِس چھےٚ پَے، یُس نہٕ عشقہٕ کِس نارَس منٛز دوٚدُے، ییٚمِس نہٕ بَستَے ؤژھ۔ پَتہٕ تَرِ ہَس فِکرِ، عاشقَن کہلاوُن کیٛاہ گوٚو، اللہ تعالیٰ سٕنٛدٮ۪ن ٹاٹھٮ۪ن کہلاوُن کیٛاہ گوٚو۔ اَکہِ لَٹہِ گوٚژھ عشقہٕ کِس نارَس منٛز پھَسُن، پَتہٕ تَرِ ہَس فِکرِ، اَما یہِ کیٛاہ دٔلیٖلہ چھِ، یہِ کیٛاہ ترٛٹھا چھِ۔ کیٛاہ اوس مجنوٗن سید سعدی راگِستانٕچ سٮ۪کھ چھانان؟ کیٛاہ اوس سُہ لٲلہِ دیوانہٕ گوٚمُت؟ کیٛاہ قٕصہ چھُ؟ کیٛاہ اوس فرہاد کوہ کھنان؟ کیٛاہ دٔلیٖلہ چھِ یہِ؟ بہرحال، کیٛاہ ٲس زُلیخا آما بٔنِتھ ژھانڈان؟ یِمن چھا زٲہِدن چھا پَے؟ یِمن خطا تہِ چھُنہٕ کینٛہہ، تِکیٛازِ یِمن چھُ رانٛگ نمبر آمُت دٮ۪ماغس منٛز ترٛاونہٕ، یِمن چھَنہٕ پَیی حقیٖقت زندگی ہٕنٛز چھِ کیٛاہ۔ اما قٕصہ کیٛاہ چھُ؟ أسۍ چھِ تہٕ چھِ کم أسۍ؟ گژھُن ہے چھُ تہٕ گژھُن کوٚت چھُ؟ یا مقصد ہے سانہِ زندگی ہُنٛد چھُ تہٕ چھُ کیٛاہ؟ یِمن زٲہِدن چھَنہٕ تَمِچ پَتہ کینٛہہ، یِم چھِ بدل پٲٹھۍ ژھانڈان۔ بہرحال، یُس عاشق آسہِ، تٔمِس چھُ آسان پَتہ یہِ کیٛاہ قٕصہٕ چھُ۔ سُہ چھُ آسان اَتھ وٲقف، کیٛاہ دٔلیٖلہ چھِ۔ تہٕ تِتھَے کٔنۍ چھُ یہِ تٔمِس وَنان، دَپان چھُس، اَہَن، اگر نہٕ أسۍ پَنُن پَگاہ فصلٕے ہیوٚک پَنُن مارکیٹَس ترٛٲوِتھ، تہٕ أسۍ کیٛاہ کَرو؟ یہِ مۄکلہِ ییٚتی، وَن چھُے سورُے۔ تہٕ لہذا کٔرِتھ کر کٲمہ، دوٚپنَس، مےٚ حظ چھُ مالنہِ اوٚنمُت بہتریٖن ٹۄنٛگُر اَکھ۔ ٹۄنٛگُر حظ، أسۍ چھِ تَتھ ٹۄنٛگُر وَنان، خبر تُہۍ ما ٲسِوس وَنان سُہ کٔہۍ۔ تہٕ دوٚپنَس، سُہ تُل تہٕ گٔے رٲژ سٕنٛز 3 بَجہِ تہٕ تَتھ ژھُن موٗلٕے کٔڑِتھ نٮ۪بَر تِمَن کرٛیڈَن ویڈَن تہٕ سُہ کر صاف قٕصہٕ، تہٕ نَتہٕ چھُ باغَس خطرٕ، سُہ کھیٚیہِ سٲرسٕے کرٛیڈ، سُہ کھیٚیہِ سٲرسٕے باغسٕے تہٕ پَتہٕ گژھِ پرٛابلِم۔ أمۍ دوٚپُس، اَدَے تہٕ ترٛووُن ڈیٚجرا تہٕ گوٚو نہٕ کینٛہہ۔ دوٚپُن، ہَتو وۄنۍ۔ دوٚپُن، اَز پَگاہ، اَز پَگاہ، یہِ اَسہِ چھُ گژھان۔ أسۍ تہِ جوٲنی منٛز ییٚلہِ أسۍ کَتھ چھِ بوزان، پَتہٕ چھِ أسۍ دَپان، وۄنۍ کَرو پَگاہ، وۄنۍ کَرو پَگاہ، ییٖتِس کالَس بُجَر چھُ یِوان۔ ییٖتِس کالَس جوٲنی چھِ نیٖرِتھ گژھان۔ مُجرَس منٛز چھِ پَتہٕ آسان گۄڈٕ اَسہِ پَنٕنۍ شُرۍ رٔچھمٕتۍ، پَتہٕ گٔے شُرٮ۪ن ہٕنٛدۍ شُرۍ رٔچھِنۍ۔ مےٚ چھِ واریاہ پَنٕنۍ، یہِ ہسا یہِ، منٛز دوس، اللہ تعالیٰ تھٲیِن تِمَن میٛانٮ۪ن دوستَن سلامت۔ تِم ٲسۍ پنٛنہِ تفریٖق منٛز اللہ تعالیٰ ہَن یَلہٕ ترٛٲومٕتۍ، مگر وۄنۍ چھُ تِمَن شُرٮ۪ن ہُنٛد نوٚو بیٛاکھ بار کھوٚتمُت تہٕ خۄداے تھٲینَکھ سلامت۔ تہِ تہِ چھُ ضروٗری، تَتھ تہِ ہٮ۪کو نہٕ اِنکار کٔرِتھ کینٛہہ، مگر کوٗتاہ جان گٔیو اگر دھیان گژھِ ہے اَتھ عُمرِ منٛز پَتہٕ اللہ تعالیٰ ہَس کُنُے سورُے۔ یعنی ییٚمہِ ساتہٕ اِنسان 50 پٕلس یا 60 پٕلس چھُ گژھان، پَتہٕ گوٚژھ أمۍ سُنٛد تمام توجہ آسُن اللہ ذوالجلالَس کُنُے۔ دٮ۪و سُہ پَتہٕ خۄش گژھِ ہے تہٕ سُہ دُنیا گژھِ ہے آباد یوٚت أسۍ گژھُن چھُ۔ أسۍ تہِ گژھہو اعلیٰ علیٖنَس لایق۔ دَپان أمۍ تہِ ترٛوو ڈیٚجرِ، دوٚپمَس، "وَلَے گژھو، کینٛہہ نہ چھَنہٕ فِکر، بہٕ ہا کَرَس ہُہ یہِ۔" تہٕ اَکہِ دۄہ ووٚنُس أمۍ، دوٚپمَس، "ہَتو، بہٕ چھَس بیٚیہِ بوزان، یہِ گٔے پانہٕ تہِ دِژٕن تۄہہِ نظرا اَتھ وٕچھُن، یہِ ہسا یہِ أنٛدیو أنٛدیو جہاڑ گوٚمُت سٲرسٕے ژۄشوَیی طرفو کرٛیڈُک۔" یہِ آو یور واپس تہٕ ووٚنُس، دوٚپمَس، "نہ، ژےٚ نَے تَتھ کِہیٖنۍ چھُتھ کوٚرمُتُے، تَتھ یہِ ہسا یہِ تِتھَے کٔنۍ سُہ کرٛیڈ۔ ژٕ کیٛاہ چھُکھ کَران، ژٕ کَتہِ چھُکھ آسان، ژٕ کیٛاہ دربٕدٔری چھُکھ کَران، ژٕ کیٛازِ چھُکھ تِمَن لُکَن سۭتۍ وۄتھان بیٚہان، یِم ژےٚ خرٲبی کَرن، میون کیٛازِ چھُکھ نہٕ ژٕ مانان مشورٕ؟" بہرحال تُج أمۍ کَنچی، ووٚتھ تہٕ گوٚو۔ اَہَنٛدِ وَننہٕ موٗجوٗب پانہٕ یہِ ہسا یہِ پننہِ خوشی اوس نہٕ أمِس، یہِ اوس کٲہِل، یہِ اوس کٲہِل چھُنہٕ پسنٛد کینٛہہ۔ چُست گژھِ اِنسان آسُن۔ کٲہلی چھِ شوٗبان، مگر تٔمِس یُس زَن بدل پٲٹھۍ کٲہِل آسہِ۔ یعنی دُنیٲیی کامٮ۪ن منٛز اگر کٲہلت تھایہِ، ٲخرتن کامٮ۪ن منٛز ییٚمۍ کٲہلت تھٲو، یہِ پھسہِ وۄنۍ۔ وَلہٕ وٕچھو، وٕچھو، وٕچھو وۄنۍ میٖر کیٛاہ چھُ لیکھان، طالبس کیٛاہ گژھِ وۄنۍ۔ تہٕ ییٚلہِ ہسا یہِ اَتھ پنٛنِس باغس منٛز ووت، دِژٕن اَتھ نظرا وظرا، بیوٗٹھ بٔٹھِس پٮ۪ٹھ تہٕ چھُ سونٛچان، دوٚپُن، کوٚڑُن کَنچی اَکھ چَندٕ منٛز۔ دوٚپُن، "ہَتو وۄنۍ کُس کھَنہِ اَتھ، یہِ کُس کَڑِ موٗل اَتھ نٮ۪بَر کرٛیٖڈَس؟ مےٚ لَگہِ خبر کوٗتُے ٹایم، مےٚ گژھِ تیٖتِس کالَس فان، وۄنۍ کَرٕ بہٕ ییٚمہِ کَنچی سۭتۍ کینٛہہ کرٛپھا وِپھا تہٕ سنٛبھالہٕ۔" لوگُن کرٛپھا وِپھا کَرُن، تہٕ یہِ أسۍ چھِ اَرسَرَن گۄنہِ کَران۔ پَتہٕ ییٚمِس کَرنَس غرض چھُ آسان، سُہ چھُ کرٛپھ کَرنہِ بِہِتھ، سُہ چھُ موٗل کَڑان نٮ۪بَر۔ کَتھ چھا سَمٕجھ یِوان کینٛہہ تۄہہِ میٛانٮ۪ن بایَن رفیٖقَن، بہٕ کیٛاہ چھُس یہِ وَنان، میٖرَن کیٛاہ چھُ لیوٗکھمُت؟ تہٕ بہرحال لٲگۍ أمۍ کرٛپھ دِنۍ تہٕ از قۄدرت آو جنگلس سٕہہ ؤسِتھ۔ وٕچھِتھ یہِ ووت باغس منٛز۔ أمۍ ییٚلہِ دوٗری سٕہہ وٕچھ تہٕ گرٛاڑٕے ژَجیو۔ تِکیٛازِ أمۍ ژیوٗن سٕہہ ہسا آو، سٕہہ سٕنٛز آواز گٔے تہٕ ببر شیر یہِ ژَجیو۔ أمۍ کَرے واریاہ ژَلنٕچ کوٗشِش تہٕ یہِ روٚٹ أمی کرٛیڈَن۔ پَتہٕ چھِ أکِس کرٛیڈ منٛز شٮ۪ل ترٛاوان۔ خاندارنہِ وَنیٛاو أمِس، سۄ ٲس نیک سیٖرت، سۄ ٲس شہزادی بادشاہ کوٗر، تٔمۍ وَنیٛاو أمِس، "ہو کرٛیڈ مہٕ زٕرناو، کرٛیڈ مہٕ زٕرناو، خرٲبی ہیو گژھِ۔" أمِس آو نہٕ سمجھ کینٛہہ تہٕ یہِ روٚٹ کرٛیڈَن۔ سُہ آو نزدیٖک تہٕ دِژنَس شیٚیہِ وٲلِس تھپھ۔ گوٚو سُہ فِنِش تہٕ مۄکلوو أتھی۔ اوٚتُے تامَتھ ٲس میٖرَن کہانی لیٖچھمٕژ۔ موتھ چھُے سٕہہ تہٕ کوٚتُو ژٔلۍزٮ۪س، ژٲرِتھ کڑِیو کھیٚرِ منٛز کٹھ۔ موتٕنۍ یہِ شربت چنہٕ رُس ناو بٔلۍ زِ، سُلہِ کُن گٔیوکھ ژیٖنِتھ کتھ۔ ہاے، سون مٲرۍمُت نُندٕ لال، کٔشیٖرِ ہٕنٛز شان، حضرت سخی نور الدین نورانی رحمۃ اللہ علیہ کیٛاہ چھُ فرماوان؟ دَپان، موتھ ہسا چھُ یہِ سٕہہ تہٕ کوٚت ژٔلۍ زِ؟ یہِ کَڑِ ژٲرِتھ، یِتھ کٔنۍ سٕہہ چھُ کَڑان کھیٚلہِ منٛز کَٹَس ژٲرِتھ، یِتھَے کٔنۍ کَڑِ۔ ییٚلہِ أمِس نظر پیٚیہِ، ییٚلہِ أمِس پٮ۪ٹھٕ آرڈر یی، پَتہٕ چھُکھ ژٕ خبر کَتہِ، یعنی ژےٚ تَتی رٔٹِتھ، تَتی۔ موتٕنۍ شربت چَنہٕ برونٛٹھٕے کُن مَیوکھ مَرنہٕ برونٛٹھٕے۔ موتٕنۍ شربت چَنہٕ رُس ناو بٔلۍ زِ۔ یہِ برونٛٹھٕے مٲرۍ زِ پَنُن پان۔ کیٛازِ یہِ فرمووُے تاجدار دو عالم صلی اللہ علیہ وسلم، دوٚپنی، مَر مَرنہٕ برونٛٹھ، اگر یَژھان چھُکھ زندگی حٲصِل کَرٕنۍ۔ عد نفسک فی اہل القبور، مردٕ سٕنٛدۍ پٲٹھۍ گُزار پَنٕنۍ زندگی، مہ کر ڈِمانڈ کُنہِ چیٖزَس۔ یہِ برونٛٹھ کُن واتی، تٔتھۍ منٛز روز شُکرانَس منٛز۔ تہٕ تی اَن پنٛنِس ذوالجلالَس ایٖمان، دَپُس، ژےٚ چھُس بہٕ سٮ۪ٹھاہ آباد کوٚرمُت، ژےٚ دیُتُتھ مےٚ حدٕ کھۄتہٕ زیادٕ، ڈِمانڈ مہ کر۔ مردٕ چھِنہٕ ڈِمانڈ کران، یُس اللہ تعالیٰ سٕنٛدِس عشقَس منٛز گوٚو، أمِس چھُ مردٕ بَنُن۔ یہِ چھُنہٕ پَتہٕ ڈِمانڈ کران ییٚتہِ کُنہِ چیٖزٕچ، ہے، مےٚ گژھِ وۄنۍ ہُہ تہِ آسُن، مےٚ گژھِ وۄنۍ یہِ تہِ آسُن، مےٚ گژھِ وۄنۍ زیوٕ زیٖنت۔ نہ چھُ یہِ کَٹھ ماران، نہ چھُ یہِ گُپن ماران، نہ چھُ یہِ گٲو ماران۔ چھُنہٕ لذیذ غذا کھٮ۪وان، چھُنہٕ زیب زیٖنت کران، کیٛازِ مردس چھِنہٕ یِم چیٖز شوبھا دِوان کینٛہہ پتہٕ۔ کیٛازِ یہِ چھُ کائنات کِس نبی سُنٛد حدیث۔ نہٕ بہٕ وَنان کینٛہہ، عد نفسک فی اہل القبور۔ مردٕ سٕنٛدۍ پٲٹھۍ گژھِ پنٕنۍ زندگی گُزارٕنۍ، مردٕ چھُنہٕ ڈِمانڈٕے کران کُنہِ چیٖزس۔ أمِس چھِ لُکٕے کران کٲشِر پٲٹھۍ سرٛانا وانا پتہٕ ہُہ یہِ چھلان چھُکان چھِس تہٕ بہرحال سُہ گوٚو بدل مردٕ، یہِ گوٚو بدل مردٕ۔ ییٚتٮ۪تھ چھُ آسان دُنیٲیی حٮ۪سو نِش أمِس بنُن، کٲشِر پٲٹھۍ بے ایٖمٲنی نِش بنُن بے حٮ۪س۔ ییٚمہِ دُنیہٕکہِ شورِ شرٕ نِش، یُس زن یہِ دُنیاہس نیٚبرٕ چھُ، یہِ شورِ شرُک اکھ عذابا اکھ، امہِ نِش چھُ أمِس مردٕ پٮ۪وان گژھُن۔ تی چھُ نوٗر دیٖن صٲب سون نُندٕ لال چھُ ونان، دپان، "مودٕنۍ شربت چٮ۪نہٕ روٚس ناو ؤلۍ زِ۔ ژےٚ کیٛازِ چیٚیتھ نہٕ برونٛٹھٕے یہِ شربت؟ برونٛٹھٕے کون مَیوکھ؟ تَلہ سُلہِ کون گٔیوکھ ژھیٖنِتھ کتھ؟" یعنی ٲخری وقتس منٛز پتہٕ فِکرِ چھُ اِنسانس تران، ییٚلہِ ٲخری لمحات چھِ یِوان، پتہٕ چھُ أمِس فِکرِ تران، نہ سا، اب تو جانا پڑے گا، اب کوئی راستہ نہیں بچا ہے باقی۔ پتہٕ چھُ یہِ تَمہِ ساتہٕ سونٛچان، تِکیٛازِ یِم چھِ حدیث چھِ ؤنِتھ، آیتہٕ چھِ ؤنِتھ کہِ یہِ چھُ دَپان أمِس، دَپان، "مےٚ دِتھ وۄنۍ کینٛہہ لمحہ مۄہلت، اے میٛانہِ ذوالجلال، میٛانہِ مٲلکہٕ، مےٚ وٕچھ ہا وۄنۍ یہِ، اگر ژٕ کینٛہہ مۄہلتھا دیٖہَکھ، بہٕ کَرٕ ہا وۄنۍ کینٛہہ نَتہٕ کینٛہہ۔" پَتہٕ چھَنہٕ مۄہلت یِوان کینٛہہ۔ تی چھُ نوٗر دیٖن صٲب دَپان چھُ، "سُلہِ کون گٔیوکھ ژھیٖنِتھ کَتھ؟ ژےٚ کیٛازِ ژھیٖنیوتھ نہٕ سُلی؟ برونٛٹھٕے کون مَیوکھ سُلی؟" سٲنۍ لَلہٕ دٮ۪د، ییٚمہِ کٔشیٖرِ ہٕنٛز شان، زٕ خوٗبصوٗرت چشمہٕ چھِ لَلہِ یَتھ کٔشیٖرِ، اَکھ لَل تہٕ بیٛاکھ نوٗر دیٖن صٲب سون۔ سٲنۍ لَلہٕ دٮ۪د چھِ فرماوان، لَلہٕ موج سٲنۍ، "وعدَے کوٚرُتھ تہِ کربا، تہِ کربا ژےٚ ژیتَس پیٚیی۔ یَلہٕ یِتھ نہٕ ترٛاوہَن یہِ خربا، کٲنٛسہِ ہِنٛز کۄنٛگٕر وارِ کھیٚیی۔ تَتہِ کُس داری تھربا، ییٚتہِ پَتہٕ نٔنِس کرتل پیٚیی۔ تَلہٕ مرنہٕ برونٛٹھٕے مربا، مٔرِتھ ہبا مرتب یی۔" یہِ تہِ چھِ کران مرنَس سۭتۍ تعریٖف لَل عارفہ تہِ، دَپان، دَپان سا مر مرنہٕ برونٛٹھٕے۔ مٔرِتھ ہسا یی پتہٕ مرتب، اگر ژےٚ تگی زِندٕ پانے مرُن۔ یہِ جلال صٲبٕنۍ تقریباً نٮ۪صٕف مثنوی چھِ أتھۍ پٮ۪ٹھ، أتھۍ حدیثس پٮ۪ٹھ، "موتوا قبل ان تموتوا"، موت آنے سے پہلے مر جا۔ کمہِ نِش؟ نیگیٹِو سونٛچہِ نِش کُلس پٮ۪ٹھ۔ ضروٗرت کھۄتہٕ زیادٕ یہِ تہِ اَسہِ نِش چھُ، تَمہِ نِش مَرُن۔ جلال صٲبَس ووٚن کٔمۍ تام، دوٚپنَس، "پیٖرٕ، دُنیا کیٛاہ گوٚو؟" دوٚپنَس، "دُنیا چھُ وَنان تَتھ یُس ژےٚ اللہ تعالیٰ ہَس کُن گژھنَس منٛز رکاوٹ پٲدٕ کَری، تٔتھۍ چھِ وَنان دُنیا، باقٕے چھُنہٕ دُنیا کینٛہہ۔ باقٕے کَرٕ ہَن بہٕ دُنیا ایٚکٕسپٕلین تہٕ مگر شور وۄتھِ نہ، بہٕ وَنہٕ ہا دُنیا کیٛاہ گوٚو۔" خۄداے ذوالجلال سٕنٛدِ فضلہٕ سۭتۍ، پننِس رہبرِ کامل محمد مقبول صٲبنہِ وٮ۪ژھنہٕ سۭتۍ یہِ مےٚ سمجھ آیو، اگر بہٕ تہِ وضاحت کرٕ دُنیا کیٛاہ گوٚو تہٕ آخرت کیٛاہ گٔے، تور وۄتھِ شور۔ لہذا کٔرِتھ سمجھِو تُہۍ دوس، تُہۍ چھِو اللہ تعالیٰ ہن اصل شعوٗر چھُنو عطا کوٚرمُت، پٔرمٕتۍ لیٖکھمٕتۍ چھِو، چھُ عقل اشارہ آسان۔ چلو، سلامت روٗزِو، خۄشحال روٗزِو، اللہ ذوالجلال تھٲینو سلامت۔ اَسہِ تہِ ٲسۍزیو اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز رٕتۍ دُعا کران۔ یہِ ٲس میٖرن لیٖچھمٕژ آز حکایت تہٕ مےٚ دوٚپ آز تۄہہِ پننٮ۪ن باین سۭتۍ، پننٮ۪ن رفیٖقن سۭتۍ، پننٮ۪ن شفیٖقن سۭتۍ، کورٮ۪ن سۭتۍ، ہمشیرن سۭتۍ، ماجٮ۪ن سۭتۍ۔ بہرحال، یہِ چھُ جسمُک اکھ طریٖقہ اکھ۔ باقٕے یُس زن اَسہِ اندر چھُ جانان، نہ چھُ سُہ مونث تہٕ نہ چھُ سُہ مذکر، تَتہِ چھِ أسۍ سٲری ہِوی۔ تِکیٛازِ سُہ چھُ یِمو چیٖزو نِش بالاتر، سٮ۪ٹھاہ بالاتر، یعنی یوٚت نہٕ سون سونٛچی گژھِ، تیوٗت چھُ سُہ اعلیٰ تہٕ بالا یِمو چیٖزو نِش۔ بہرحال، یہِ چھُ پَتہٕ جسمٲنی صفت تہٕ لہذا کٔرِو تمام یِم تہِ یاسیٖن چینل پسنٛد چھِ کران، وٕچھان چھِ ییٚمِکۍ ویٖڈیو، تِمن چھُس بہٕ کران اَکٕے رِکویسٹ کہِ ویٖڈیو یوت مہ وٕچھِو تُہۍ کینٛہہ، پنٕنۍ زندگی کٔرِو بدلاونٕچ کوٗشِش۔ نیرِ ویسے أسۍ دِمو وۄنۍ یہِ مانن یہِ پان بدلاو۔ اگر تُہۍ وۄنۍ مانان چھِو، تہٕ تیٚلہِ کٔرِو پنُن پان بدلاونٕچ کوٗشِش، یَتھ أنِو انقلاب۔ بیٚیہِ ؤنِو أکِس اکھ حقٕچ کتھ، تِکیٛازِ یہِ چھُ فرمانِ مصطفیٰ صلی اللہ علیہ وسلم، "بلغوا عنی ولو آیہ"۔ اگر ژٕ حقٕچ اکے کتھ تہِ چھُکھ زانان، یہِ واتناو 10ن تام، یہِ مہٕ تھاو پانس نِش۔ تہٕ أکِس اکھ ؤنِو، یہِ چھُنہٕ پانس نِش یوت تھاوُن کینٛہہ۔ چھُنہ نوٗر دیٖن صٲبن سُہ ووٚنمُت، نُندٕ لالن سٲنۍ دوٚپُن، کینٛژن پٔپِتھ گٔے ہالو کھٮ۪تھ۔ تہِ کیٛاہ گوٚو؟ پٔپِتھ ہالو کھٮ۪ن کیٛاہ گوٚو؟ یی اگر ژےٚ اللہ تعالیٰ ہن عطا کوٚرُے، پتہٕ چھُکھ نہٕ بٲگراونٕے، پتہٕ چھُکھ نہٕ 10ن تام واتناونٕے، تھوٚوُتھ أتی پننہِ ہَنٛدِ لیٚجہِ منٛز، یہِ ہۄژِ، یہِ گژھِ خراب۔ یہِ کتھ لگہِ پتہٕ؟ اگر حظ ڈاکٹر صٲبن سٲنۍ نیٖٹ کوٚر کالِفاے، آو MBBS کٔرِتھ تہِ۔ پتہٕ زن بیٚیہِ یہِ گرِ، یہِ لٔج کتھ تٔمۍ سٕنٛز یہِ ڈگری؟ ہاں، أمِس چھُنہٕ ہسپتال پتہٕ گژھُن یا کِلنِکٕے وِلنِکٕے ترٛاوُن، لُکن ہٕنٛز خدمت چھَس کرٕنۍ۔ أمِس دیُت نہ تَوَے اللہ ذوالجلالن بُتھ وٕچھِتھ بوگ۔ یہِ ما چھُ ہنٛگہٕ تہٕ منٛگہٕ آسان؟ چھُنہٕ تِتھ کٔنۍ کینٛہہ، تَتہِ چھا دِوان أنۍ کھلہِ، تَتہِ چھِ أنۍ کھلہِ دِوان۔ اگر اللہ تعالیٰ ہن کٲنٛسہِ یہِ علم کوٚر عطا، کٲنٛسہِ چھُ فہم یِوان، أمِس چھُ فرض ژورن وَنُن یہِ۔ 10 وَنُن، گَرِکٮ۪ن وَنُن، سمجھاونٕچ کوٗشِش کَرٕنۍ۔ پَتہٕ یُسُے سمجھِ سُے، ٹٮ۪نشَن چھُنہٕ نیُن کینٛہہ۔ تِکیٛازِ ٹٲٹھِس نبی صلی اللہ علیہ وسلمس تہِ ووٚن ذوالجلالن، دوٚپنس، ژےٚ چھے کٲم چھِ وَنٕنۍ، ہدایت چھُ مےٚ اَتھِ۔ لہذا کٔرِتھ یہِ چھِ حقٕچ کَتھ، یہِ گژھِ وَنٕنۍ، تِکیٛازِ وٲحد چھُ تصوفٕے یوت حق۔ یِہوٚے یوت چھُ اَکھ سبمِشَن اَکھ، یۄس زَن پٔتۍ کِنۍ پرٛٮ۪کٹِکَل تھیوری چھِ باضٲبطہٕ۔ چھُنہٕ کانٛہہ من گھڑت یۄس حسین گزٹ قصہٕ چھُنہٕ تصوف کینٛہہ۔ یہِ تصوف وَنان چھُ، تہِ چھُ یہِ ثٲبت دِوان کٔرِتھ۔ کیٛاہ چھُ تصوف وَنان؟ کِتھ کٔنۍ چھُ سون محبوب؟ کیٛاہ چھُ سانہِ زندگی ہُنٛد مقصد؟ کیٛاہ ووٚن نوٗر الدیٖن صٲبن اَتھ کلامس منٛز کہِ موتٕچ شربت چٮ۪نہٕ رُس نا بٔلۍ زِ سُلہِ کُن گٔیوکھ ژیٖنِتھ کَتھ؟ تہٕ کیٛاہ چھُ تاجدار دو عالم صلی اللہ علیہ وسلم پننٮ۪ن مُقدس حدیثن منٛز اَسہِ ہیٚچھناوان؟ تہٕ کیٛاہ چھُ جلال صٲب مثنوی منٛز ہیٚچھناوان؟ چلو، سلامت روٗزِو۔ تہٕ ٲخرس پٮ۪ٹھ جلال الدین رومی رحمتہ اللہ علیہ سُنٛد یہِ قول کہِ جلال صٲب چھُ فرماوان کہِ مےٚ وَنیو اَکہِ دۄہ پننِس ذوالجلالس، مےٚ دوٚپُس، اے میانہِ ذوالجلالہٕ، میانہِ کریٖمہٕ، بہٕ حض گوٚژھُس نہٕ مَرُن یوٚتام نہٕ بہٕ ژٕ وٕچھٕ ہاتھ۔ تہٕ ذوالجلالن ووٚننم واپس، دوٚپنم، اے جلال الدین رومی، یُس مےٚ وٕچھن، سُہ چھُنہٕ پتہٕ مَران۔ بلا شک، تصدیٖق، دِلچو گہرایو سۭتۍ جلال صٲبنِس اَتھ قولس تصدیٖق کہِ یُس تہِ اللہ تعالیٰ ہَس وٕچھان چھُ، سُہ چھُنہٕ پتہٕ مَران۔ تِم چھِ امر گژھان حیٲتی اندر۔ توے چھُ ذوالجلال پتہٕ فرماوان پانے سون محبوب کہِ دپان، خبردار چھُو، یُتھ نہٕ میانٮ۪ن ؤلین، میانٮ۪ن عاشقن مردٕ ؤنِو۔ تۄہہِ چھُو نہٕ شعوٗر، یِم چھِ زِندٕ۔ چلو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ فی امان۔